ایک زندہ حقیقت میرے سینے میں ہے مستور، ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کی رگو میں ہے لہو بے لہو سرد، کیا سمجھے گا وہ جس کی رگو میں ہے لہو سرد، نئی پردہ نئی تعلیم نئی ہو کی پرانی، نسوانیت زن کا نگہباں ہے فقط مرد، جس قوم نے اس زندہ حقیقت کو نہ پایا اس قوم کا خورشید بہت جلد ہوا زرد. وقال شیخ رحمہ اللہ تعالی یتوا وحالی چونگ کس زالی تل کن زالس علم تدین پار کت ترویت سوکت پالی سوری علم چھوی الف لام میم. واجب الاحترام سامعین مکرم بشمول بزرگ حضرات نوجوانان مجلس، السلام علیکم ورحمت اللہ تعالی وبرکاتہ. آغاز سندر تمام قسمک تعریفات تقدیسات بزرگی تو برتری حضرت اللہ جل شانہ اسکو اس لا شریک چھپن ذات سندر اس نے کان شرکوت چھپن صفات اندر اس احکم الحاکمین اس خیر الرازقین اس مدبر الامور اس تدبیر ساز یم سز حکومت کائنات کے ذرس ذرس پہ اس لائق معبود اس مسجود برحق مسجود حضرت اللہ جل شانہ اللہ تعالیٰ سندو عظیم تعریف و پتہ سن بے شمار درود و سلام بر فخر موجودات حضرت سرور کائنات خاتم النبیین جناب حضرت رسول اکرم صلی اللہ علیہ وسلم یمو اللہ تعالیٰ سن دین انسانیت برونہ کن پیش کر تھی صورت تو تھی شکل اندر یت صورت تو شکل اندر نازل گو تہندس دل مبارکس پہ صلی اللہ علیہ وسلم یہ امانت اس کائنات ربن حوال کورحق یہ کائنات یہ امانت کورک انسانیت برونہ کن من و ان پیش یہ امانت کورک تھی صورت اندر پیش اور ام امانت کی تبلیغ کورک حق ادا امچ گواہی کائنات ربن دس پان اور امچ گواہی حجت الوداع کس موقع پہ ساری انسانیت دم برہ کن حضرت جناب رسول کائنات صلی اللہ علیہ وسلم رسول رحمت علیہ الصلاۃ والسلام ہنز ذات مبارک سبدے ثابت خاتم النبیین صلی اللہ علیہ وسلم نبوتک سلسل تو درواز سپد بند آخری نبی صادق المصدوق خیر الورا خیر البشر سید الانبیاء بنت انسانیت کن جناب رسول اکرم صلی اللہ علیہ وسلم اور تم لوگ سپد رستگار تو کامیاب تم لوکن گئی دائمی تو ابدی کامیابی حاصل یمو سمجھ یم پت پت پک یمو اطاعت کر جناب رسول کائنات صلی اللہ علیہ وسلم ربن کور اعلان فقد فاز فوزا عظیما انتہائی عظیم کامیابی تو فتح گئی تمس شخص حاصل اس شخص اتباع پیروی اطاعت اندر رود حضرت جناب رسول اکرم صلی اللہ علیہ وسلم اور اس نامراد گو ناکام گو یم نے اتباع کر فقد ول ضلالا بعیدا بدترین گمرہی اندر پیو
یہ بڑ کامیابی حاصل گئی تمس یس پت پت پوک جناب رسول اکرم صلی اللہ علیہ وسلم تیزہ بڑ ناکامی گئی تمس حاصل یس نہ پت پت پوک جناب رسول اکرم صلی اللہ علیہ وسلم یعنی اللہ تعالی انتہائی بڑ انعام عطا چھ انسانیت کران بڑ کرم تو شرف چھ انسانیت کران پتہ اگر نہ أمس امہ نعمتچ قدر تہ کرن قدردان تگ بنن أمس چھ امہ نویتک بڑ کھوت بوڑ زوال آسان وچھن یہ چھ قانون تہ قید بیان کورمت انسانی کامیابی تہ ناکامیابی خاطر حضرت اللہ جل شانہ اگر پت پت پوکک بڑ کھوت بوڑ کامیابی کری عطا حضرت اللہ جل شانہ اگر نہ پت پت پوکک روگردانی کر تو بڑ کھوت بڑ ناکامی کری یہ حض دو چار تم نش رب العالمی چنانچہ اس بوزان جناب رسول رحمت علیہ الصلاۃ والسلام تہن سیرت مبارکہ تہندس تتھ زمانے مبارکس اندر یل تم مبعوث سپت یل کائناتک ربن تم بحثیت نبی کر مبعوث ات مکچ سر زمین پہ پورے انسانیت خاطر کیاز فرموک ارسلت الی کافت الناس پرت اکس انسان سند خاطر یس یت زمین کس خطس اندر بسان آس مشرقس اندر مغربس اندر جنوبس اندر شمالس اندر اہند خاطر آوسو بحثیت رسول صلی اللہ علیہ وسلم تمام عالمین ہند خاطر سو رحمتک پیغام جناب حضرت رسول اکرم صلی اللہ علیہ وسلم اور یمے نبی مکرم علیہ الصلات والسلام یلے مبعوث سب دے مختلف صورتحال یم انتہائی زیادہ ناغفتہ بہر اس یم بدترین صورتحالات زمانس اندر آس یم گٹ ات زمانس اندر آس یت زمانس اندر مبعوث سپد جناب رسول اکرم صلی اللہ علیہ وسلم شرک و کفر بدعات تو خرافات بد اخلاقی بے حیائی بد امنی جنگ لڑائی حسد بغض کین فساد فتنہ حوس پرستی دنیا پرستی مٹیریلزم مادی حیوان اس انسان بنیومت یم ساری چیز یمن ہند سپد علاج یل کائناتس کن مبعوثی کرنے جناب رسول رحمت علیہ الصلاۃ والسلام اور یمن مفاسدن اندر سپد کینسن اہم چیزن ہند ذکر یمن اندر اس اخ بوڑ چیلنج سوس امس کور تو امن خواتین ہند حقوق اس یمن سلب کر یس یہ کور یس ات معاشرس اندر انتہائی ناپسند یمن کرن یلی یہ بحثیت کور آسی ہے اگر بیئی کانسی کور زیہ تیل اس نہ پریشانی کی مگر اگر گری یہ کور زائے یہ اس با اسے مصیبت با اسے آر یم لوگ تصور کران اہند زن سوشل سٹیٹس اس سٹگما اس سماجی پوزیشن تا حالت اس یس انتہائی زیادہ پامال یہ اس اک جنسی کھلونا آمت بنا امس اس لوگ پنن خواہشات ہند تکمیل سامان بنا یہ اس اک بے وقت انسان صورتس اندر اک مخلوق زمینس پہ کہ قدر و قیمت اس نے امس کی تمہیں قرآن مجید ام زمان کن اتن حالاتن ہنز پکچرائزیشن کران تصویر کھینچان منظر کشی کران
کمو حالاتو نش اوس دوچار ملت. قرآن مجید چھو دپان وکذلک زین لکثیر من المشرکین قتل اولادہم. واریاہ مشرک ٲسۍ تتہِ تِم یمو پنن اولادن ہُند قتل کر پنن اولاد قتل کرن اکھ خوشنما چیز اوس تصور کوٚرمُت. یمن اوس نہٕ یہِ قتل اولاد باسان کٕہٕنۍ چیز مجموعی طور. اور اتھ اندر ساروی کھۄتہٕ زیادٕ یُس یمن سہل قتل اوس باسان سُہ اوس أمِس کورِ ہُند قتل باسان. تِکیازِ یہِ سماج اوس باضٲبطہٕ امِچ لایسنس دِوان، یہِ اوس اِجازت دِوان یہِ سماج أمِس، ہے نسا یہِ چھُ پوٚز، ژےٚ کوٚرُتھ اصل، تِکیازِ بہشی تہِ کورِ مول کَتہِ گُزارہکھ ژٕ یَتھ دُنیاہَس پٮ۪ٹھ زِندگی. یہِ اوس یِہُنٛد معموٗل بَنیومُت، یہِ اوس یِہٕنٛدِ زِندگی ہُنٛد اَکھ حِصہٕ بَنیومُت. تٔمِس چھُ قۄران دَپان یہِ اوس اَکھ خوشنُما چیٖز یِہٕنٛدِ خٲطرٕ بَنیومُت. اور قد خسر الذين قتلوا اولادهم سفهم بغير علم. اور یِم لوٗکھ ہسا ٲسۍ تہِ کہِ یِم ترٛٲے اللہ تعالیٰ ہن خسارَس اَندَر یِمو پنٛنہِ لا علمی ہِنٛدِس بُنیادَس پٮ۪ٹھ، جہالتہٕ کِس بُنیادَس پٮ۪ٹھ پنٛنٮ۪ن اولادَن ہُنٛد قتلہِ عام، جینوسایڈ. یہِ قتلہِ عام اوس، اَتھ اَندَر اوس کوٗر خصوٗصی ٹارگیٹ بَناونہٕ یِوان، یہِ اوس خصوٗصی ہدف یِوان بَناونہٕ. تٔمی دوٚپ قۄرانہِ مجیٖدَن ہے تۄہہِ کُس خوف چھُو، وَلا تقتلوا اولادکم من املاق، مہ کٔرۍوُکھ پَنٕنۍ اولاد مُفلِسی ہِنٛدِ خوفہٕ قتل. کیٛازِ چھُوکھ پَنٕنۍ اولاد قتل کَران؟ نَحنُ نَرزُقُکُم، اگر تُہۍ یِہِنٛدِ رِزقُک خوف چھُو أسۍ چھِ گۄڈٕ یِمنٕے رِزق دِوان. نَحنُ نَرزُقُکُم، أسۍ چھُو تۄہہِ تہِ رِزق دِوان، وَ اِیاکُم، اور أسۍ چھِ یِمَن تہِ رِزق دِوان. واریاہَن جایَن گٔے یِژھ آیات وَلا تقتلوا اولادکم خشیت املاق نَحنُ نَرزُقُہُم وَ اِیاکُم، ییٚتٮ۪ن آو یہِ وَننہٕ ہے غُربت تہٕ مُفلِسی مَسا کھوٗژِو، أسۍ چھِ گۄڈٕ تُہٕنٛدٮ۪ن اولادَن ہِنٛدِ رِزقُک بنٛدوبست کَران پَتہٕ چھُو تۄہہِ سوزان. تۄہہِ برونٛہہ چھُ تُہٕنٛدٮ۪ن اولادَن ہِنٛدِ رِزقُک اَسہِ بنٛدوبست آسان کوٚرمُت کایناتُک رۄب فرماوان. مگر یِمَن حالاتَن اَندَر یُس زَن ساروی کھۄتہٕ بدتریٖن ہدف ٲس بَناونہٕ آمُت سۄ ٲس یہِ کوٗر بَناونہٕ آمٕژ، یِتھ کٔنۍ قۄرانہِ مجیٖدَن بیان کوٚر وایزا بُشیٖر عہدُہُم بِل اُنسا، ییٚلہِ یِہِنٛدِس گَرَس اَندَر کوٗر ٲس زٮ۪وان، مُشرِقیٖنَن ہِنٛدِس گَرَس اَندَر ییٚلہِ کوٗر ٲسۍ زٮ۪وان، یعنی یِم چھِ تِم چَلینجِز یِم تَتھ زَمانَے مُبارکَس اَندَر ٲسۍ، یِمَن ہُنٛد سامنہٕ تہٕ علاج کوٚر جِنبِ رسوٗلِ کایِنات صلی اللہ علیہ وسلمو کِتاب اللہ کہِ ذٔریعہٕ، وحی ہِنٛزِ ذٔریعہٕ، رۄبہٕ سٕنٛزِ رہنُمٲیی ہِنٛدِ ذٔریعہٕ. قۄران چھُ بیان کَران حالات ٲسۍ ییٖتۍ کٔشیٖد وَإِذَا بُشِّرَ عَهْدُهُمْ بِالْأُنثٰی، ییٚلہِ یِہِنٛدِس گَرَس اَندَر کوٗر زیہا ظل وجهه مسودا وهو كظيم، ییٚلہِ أمِس خبر دِژٕکھ ہے کوٗر ہسا زایہِ، ییٚلہِ أمِس یہِ خۄش خبری تہٕ بشارت ٲس یِوان دِنہٕ کہِ چٲنِس گَرَس اَندَر سَپدے اَکھ کوٗر پٲدٕ، رۄب دَپان یہِ بوٗزتھٕے اوس أہٕنٛدِس بُتھِس زَن تہِ تَمُن پٮ۪وان، زَن تہِ ہاے پٮ۪وان، یہِ اوس غمگیٖن گژھان، یہِ اوس دِل ملوٗل سَپدان. أہٕنٛز کیفیت، أہٕنٛدِ بُتھِچ کیفیت، أہٕنٛدۍ یِم زَن فیشیل فیٖچٲرٕس ٲسۍ تِم ٲسۍ بَدلان. وَہُوا قذیٖب، قۄرانہِ مجیٖد دَپان یہِ اوس رَتھ چٮ۪وان شَرارتہٕ سۭتۍ، یہِ اوس خوٗن ہاران. أمِس ٲس سٮ۪ٹھاہ زیادٕ سُہ اَکہِ قٕسمُک جذباتَن ٹھیس واتان ییٚلہِ یہِ بوزِ ہا اَسہِ ہسا زایہِ گَرَس اَندَر کوٗر. تٔمۍ آو اَکھ شخص یُس زَن بنوٗ تمیٖم، یِم ٲسۍ کیٚنٛہہ خانٛدان،
یمن خاندانن اندر یہ رسم اس بنیمس کہ کور نسا گژھن گرس اندر زین کی اگر زائے تیل چھ امس علاج یہ زندہ دفن کر اور قران مجید چھ بیان کرا کہ یمن اس بدترین حالت گسا روایتن اندر چھ آمد یوس صاحب اخ قیس ابن عاصم یوس اکی خاندانک سردار یت بنو تمیم اس وانا یہ ہے واک وقت در خدمت رسول عربی صلی اللہ علیہ وسلم عرض کرن واری اخ گو ناش گمیت معاف گسنا رسول رحمت صلی اللہ علیہ وسلم فرموس کر اسلام قبول الاسلام یهدم ما کان قبلہ اسلام مٹائی تت سرسی پت کن گمول ایم دب ناز واریہ بڑی گناہ چھ گمیت یا رسول اللہ صلی اللہ علیہ وسلم اکھ گناہ چھو دفنتو سمانیہ بنات لی می ہسا چھ پنہ اٹھ کور پنو اتھو زندہ دفن کرمت یا رسول اللہ صلی اللہ علیہ وسلم وعدتو می ہس زندہ یا رسول اللہ صلی اللہ علیہ وسلم پنہ اٹھ کور پنو اتھو کرمز دفن اور تمن اندر چھ اکس کور ہن ذکر کران یا رسول اللہ صلی اللہ علیہ وسلم سو واقعہ اس اخ واقعہ تم دیو دلس زیادہ پہم تکلیف بو سو سفرس گومت گھر واجن اس حامل امس اس امید دسمز اولاد سنس پتہ ال بہ سفرس گوس دوائی ترے چور پانچ وہر پھورس واپس اللہ تعالیٰ نس کور سوزمس گری پتہ ال میں وچ گری کور ہنا گھر واجن پرسم تمس اس پتہ یہ جاہلی امی رسمک پابند یہ کر امس قتل مے کتو امس یہ چور مے دس ہے یہ ہسا ہمسائے سن کور رشتہ دار سن کور پن چھن یہ کیس اس پن بچ اس سہ گزرے تمے سات یم سات سہ زاؤ بہرحال دپا یہ سا اس امس سان گندان کت کر رچھان کر امس کور یوتان امس امس ست بڑ وابستگی گئی بڑ محبت گو بڑ ٹوٹ گئی امس یہ کور مگر امس چھ پتہ کی یہ مے پن کور پتہ یہ گھر واجن حالات وچ دن ہے وہ ہک نمس پن کور یہ قتل کرت کی وہ پز مے امس حقیقت وننی کہ یہ ہسا پن کور یہ بیان کران در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم حدیث چن مختلف کتابن اندر یہ حدیث ذکر اور محدثین ام کے صحت پہ اتفاق کورمت اور ام پت سمجھ اہز گھر واجن کہ مے پز یہ واقعہ ونم ام وون امس دوپنس ہے یہ ہسا اس پن کور یہ اور یور کنس ہز کور مے دس مار ہن یہ اور یتھ ثن یہ اور یتھ دفن کرت ٹھی پتھ کن واریہ یتھ یہ حض یہ قتل کرمت تو آز تھو بہ نش یہ حقیقت ثور وہ ہیک نا یہ کرت کی اور قیس بن عاصم چھ پان بیان کران دپان مین کائنات بدلے ام سات مین حالات گئی تبدیل یت قرآن دپان وہ قزیم مین خونن کھی گرکھ مے دوپ بہ کتھ کن نیر وی یت سماجس اندر یل بہ لوکن ون یہ مے پن کور بہ چھ سردار مے چھ رسم شروع کرمت اس لیے کور مے پنن اچھن تھو مے پرد پنس دماغس تھوم پرد اور ام پت ووتھس تجم یہ کور پانس سس وتہ مے ست گندان اسان کت کر ابا ابو ونا باقی چیز اور یل اکس جائے واتن پتہ کھنم کھڈ یت کھڈس مز یہ تھون یہ معصوم پر میمون محبت ست برت یہ کور ہسا اس میانن پلون لس دنا دموس مالیا لس لاری اور ام پت ہسا تھو مے یت قبرِ اندر ات کھڈس اندر زندہ ام سات تہ اسن کرکھ دیوان ہے ث کیا چھ کر میانہ ماجہ یل بہ پہ میت اس ترا کن اس ترا یہ دپان مے گو دم میانہ ماجہ مت کر تمہیں یہ ونان در خدمت رسول عربی صلی اللہ علیہ وسلم یعنی یہ تمہ زمانچ تصویر کشی
Yat zamanız kun rahmatın lil alemin bu inetajına bir Resulü Akram sallallahu aleyhi ve sellem. Yat zamanız andır kori mol bu inetajına bir Resulü Akram sallallahu aleyhi ve sellem. Yat zamanızımız kriyak diz Resulü Akram sallallahu aleyhi ve sellem. Fatimatu bad'atum minni. Yosif Fatimaç. Yası çimiyon cigar kont. Yüçimiyon nikrih namazı kes. At zamanımız olsun yut elana sahal karun. At zamanımız şu Kur'an bayan karan yatavara min el kavmi min su. Yemis yukur garasımız zeya. Emis nişa zey option asan. Emis nişa zey vat asan. Ya to os emis ıç yukayıt. Sar yukayıt pakun. Gumri samjun ki boşus intihayi. Yahzi şarmand. Boşus intihayi mujrim. Mesh garas andar kur zamats emis os ich juka yet pevan pakun sharm sar tikazi at samajas andar os kori hund jurum yevan tasavvur karn ish jurum agar ladka kare ha jurum os ne yevan tasavvur karn ki at is wah wah kara yet kay munkin yet sanis jadid jahili muasharas andar te vari lok us mit ashi Yem kur zehtimun uş vasan da ban kur kezay. Mes ak sahib da ban zanan ol insan. Mehz kur zaya su go gamgi in me utse kya go. To bun me uş katin tayn. Katan sokulas andar ak kur atan getas oda ladka han a gaidi mas. Em de zemis thaf do nas khasa gaidi. Sıkay şak me ani ijazat bagar sokul gamat kansin des moil sin koir hasa des em thaf to khajan. Gaidi me asa shtimo chiz yaad pevam bushta ban kur gas na ase. Me dubus e chuk pannes panas dindar te samjan din te shuk zana. Yem navjavanan. Yem intihai badtarin insanan emis thaf dit sos ladka. Sekiz kurutun tamın tamı saat tamın namı kusun lardı kuzun ki. Yem sen tahmdiz, ohan des izzatas. Atlogun, ohan izzat pamal hotun karın. Yos lardı. Y lardı ki yaş başı yince ohan şarım yaz y harekat yaş başı se şarım. İyi o zehli society andır. Yetkin bu inken şu da bağır lardı galat kairi te sahli parvay çun ki. Kur gaysna galat karin ki Rabbul alamin nazdik chu jurum jurum ye marad karin ye khatun karin aur balki yu zyada taqatwar ais yemi zyada authority ais yem saatu galat kar tohand azab te ais sari khot zyad yetken rasul akram sallallahu alaihi wasallam nabi sinzan garwajnan sallallahu alaihi wasallam wana tohand saza chu alag Tuhi çoğun ağam insan ki Tuhi şu Zavcati Nebi sallallahu aleyhi ve sellem İsli çoğun tuhun ağam lokansı tuhun sazahrala Mufasirin karan bayan amyuk matlab go Yus yud thod aysi Patkarisu gwana temiz şu tami yaitibar Sazahit Ur Kur'an'ın idup ar rijalu kavvamun ala nisa Kavatin imzan marj Yaman çi ziyade nigreni hin zimadari Yaman çi ziyade hukuk Yaman şu ziyade potential. Or yaman sureti halen mukabal. Yaman peti diz gor fikir karan çut. El şu yıldırkı ziyade bor. Mujrim dike şu ziyade takıt var. Or Kur'an-ı Mecid de ben yemez de option as. Ya to osemiz vumri. Öç bon kun tayet pakun. Şarmandki hin zindagi gozarin. Zillati zindagi gozarin ki temiz hası çukur. Am yadussuhu fitturab. Ya as yahay doyum option ki yutuli emis masum koyri te yekir zinday emis dargor. Yekir dafan emis zinday. Or Kur'an-ı Mecid'in kar mazammat. Emsati vakiyah buz Hazreti Resulü Akram sallallahu aleyhi ve sellem. Teşmani mübarek okin vut uş rahmetan lil alemin sallallahu aleyhi ve sellem. Or Resulü Rahmet aleyhissalatu vesselam. Tihin so cazbati kafiyet ki asya. Muhaddisin uşu bayan kurmut. Ki intihai gamgin gay. Çeşmani mübarek oku aşık cari Hazreti Resulü Kainat sallallahu ta'ala aleyhi ve sellem'in. Tamişu Kur'an vana hi yasuh sukuvam ve izha buşir ahaduhum bima zarabali rahman. Mathalan. İmaj zaman hi kuveri hasta çimzin pirişti çimci kudaysınız kuveri.
اَمہِ ساتہٕ گٔیے یہِ کوٗر بَڑٕ عزت دار، یہِ گٔیے بَڑٕ عظیٖم، یہِ گٔیے خاص مخلوق زٔمیٖنَس پٮ۪ٹھ. مگر ییٚمہِ ساتہٕ یہِ گَرِ زیٚیہِ ہا، ییٚلہِ أمِس دَپان اوس گَرِ ہے کوٗر ہسا زایہِ، تَمہِ ساتہٕ کیٛاہ اوس؟ ذۄلہ وجہ مُسوَدَن وُہوٕ قٔزیٖم، اَمہِ ساتہٕ اوس زَن تہِ بُتھِس تَمُن پٮ۪وان. یہِ چھُ اَمہِ جٲہلی سماجُک ذِکِر کَران کایناتُک رۄب، یَتھ جٲہلی سماجَس مُتعلِق قۄرانٕے چھُ کَران بیان. وَعِدَ الْمَوْعُودَةُ سُئِلَتْ، یۄس یہِ زِندَے کوٗر ژےٚ دَفَن کٔرتھَن یہِ کَری پَگاہ سوال. ییٚلہِ أمِس سوال یی کَرنہٕ، بیٚیہِ آیہِ زَمبِن قۄتِلَن، وۄنۍ کیٛاہ گوٚو نَتھ تہٕ کیٛاہ جُرُم اوسُے ژےٚ کوٚرمُت؟ ژایَکھ قتٕل کَرنہٕ، ژایَکھ زِندَے درگور کَرنہٕ، ژایَکھ زِندَے دَفَن کَرنہٕ، کُس گۄناہ تہٕ کُس خطا اوسُے ژےٚ گوٚمُت؟ وٕنکٮ۪ن تہِ چھُ دُنیاہَس اَنٛدَر اَکھ حِصہ اَکھ یَتھ فَلَستیٖن چھُ ناو، ییٚتہِ موسوٗم بَچہِ یِمو راتھٕے کالَے وٕنی دُنیا چھُ آسان وٕچھمُت، أچھ چھِ آسان کھوٗجمٕژ، پٮ۪ٹھٕ چھِ عمارت پٮ۪وان یِمَن، زِندَے کورِ چھِ زٔمیٖنَس تَل دَفَن گژھان. یِہٕنٛز کرٛیکھ تہِ آسہِ تَمہِ ساتہٕ وَعِدَ الْمَوْعُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ، اے دُنہِکِس ظٲلمہٕ وَن کیٛازِ کٔرتھَس بہٕ زِندَے دَفَن؟ اور رسول اکرم صلی اللہ علیہ وسلمو، تِہٕنٛز سۄ سیٖرَتہِ مُبارک اور یَتھ سماجَس اَنٛدَر اَمہِ نَوِیَتُک اَکھ جَنوسایڈ آسہِ گژھان، کورِ آسَن زِندَے دَفَن گژھان، کورٮ۪ن سۭتۍ یِژھ حالت آسہِ، تِہُنٛد اِجتِ سِٹیٹَس آسہِ یوٗت، یہِ حظ یہِ بدتریٖن اَتھ سماجَس چھُ اِصلاح کَران جِنابِ رسول کاینات صلی اللہ علیہ وسلم. اَتھ سماجَس منٛز چھُ اعلان گژھان اَتہِ پٮ۪ٹھ، کیٛاہ دَپان؟ وَمَن کانہ لہوٗ ثَلاثُ بَناتٍ، ییٚمِس ہسا ترٛےٚ کورِ کَرِ عطا ذاتِ ذُلجَلالِ حضرتِ اللہ جَلَّ شانہ، ییٚمِس ترٛےٚ کورِ کَرنو عطا، فَصَبَرَ عَلَیْہِنَّ، پَتہٕ کوٚرُن صبر، پَتہٕ دوٚپُن ہے کایِنات کہِ رۄبا رحمت کٔرتھَم عطا، پَتہٕ کوٚرُن خوشی ہُنٛد اِظہار، حمد پوٚرُن، وَ اَطمَعَ ہُن، اَمہِ پَتہٕ کھایَن تہٕ چایَن یِم، وَ سَقَاهُن، یِہٕنٛز تربیت کٔرٕن، یِمَن رٔچھَن، یِہٕنٛز پَرؤرِش کٔرٕن، وَ قَصَاهُن، اور اَمہِ پَتہٕ لوگنَکھ تَنہِ پَلو تہٕ پۄشاک، یِم رَچھَن، اِنتِہٲیی عزت کوٚرنَکھ، قدٕر کٔرنَکھ. قۄرانِ مجیٖد کَران بیان، لہوٗ، یِم زَن یِم چھِ کُنہِ لہوٗ حِجابَن مِنَ نارِ یومُل قِیامہ، پَگاہ ییٚلہِ سُہ نارِ جہنمٕچ سخت تریٖن حالت آسہِ، شِدت تہٕ سختی آسہِ، اَتھ شِدَتَس تہٕ سختی اَنٛدَر بَنایَس نارِ جہنم نِش حِجاب یِمنٕے کورٮ۪ن ذاتہِ ذُلجَلالِ حضرتِ اللہ جَلَّ شانہ، جنت کَرٮ۪س عطا، نارِ جہنم کہِ نارٕ نِش بَچایَس کایناتُک رۄب. تٔمِس چھُ علامہ بیان کَران، یۄس یہِ کوٗر چھِ ییٚمہِ ساتہٕ یہِ زایہِ، یہِ چھِ أمِس مٲلِس جنتٕچ بشارت، یہِ چھُ أمِس ییٚمہِ چیٖزٕچ نٔویٖد تہٕ ییٚمہِ چیٖزُک پیغام کہِ اے مالیا، وۄنۍ چھُ یہِ جنت زینُن دُنیاہَس اَنٛدَر سَہَل تہٕ آسان. پَتہٕ ییٚلہِ یہِ بٔڑ چھِ گژھان، نبی کایِنات علیہ صلاتُ وَسَلامو فرمو، پَتہٕ چھُس نِکاح کَران چھُس نا، فرموکھ اِذا تَزَوَّجَ الْعَبْد فَقَدِ اِسْتَکْمَلَ نِصْفَ الدِّین، ییٚلہِ یہِ بَنٛدَے خۄدا نِکاح چھُ کَران یہِ نوجوان، اُہُنٛد نٮ۪صف دیٖن چھُ مُکمل کَران کایِناتُک رۄب. یعنی ییٚلہِ جوان گٔے، أمِس خامدٕ سٕنٛدِ خٲطرٕ بَنے یہِ نٮ۪صف دیٖن کہِ تَکمیٖلٕچ سَبَب تہٕ بٲیِس، پَتہٕ ییٚلہِ بٔڑ گٔے، موج بَنے بَچہِ زٲیِس، پَتہٕ چھِ یہِ بَنان جنت پنٛنٮ۪ن بَچَن ہِنٛدِ خٲطرٕ، تِکیٛازِ فرموُکھ اگر جنت ژھانڈُن آسوٕ تیٚلہِ چھُو تحت اقدامِل اُمہات، گژھ مادِ ہِنٛدٮ۪ن قدمَن پٮ۪ٹھ، تِمَن کٔرِو خِدمَت، تِمَن کٔرِو عزت، تِمَن کٔرِو تقریٖم، تِمَن بخشِو فرحت، اور تۄہہِ کٔرِوٕ جنت عطا ذاتِ ذُلجَلالِ حضرتِ اللہ جَلَّ شانہ. اَکھ نٔوٕے اَکھ پِکچَر گٔے قٲیِم دُنیاہَس اَنٛدَر. تَمی چھُ علامہ اقبال دَپان، یۄس یہِ کوٗر چھِ یہِ ہَسا چھِ اَکھ اِنتِہٲیی عظمت، یہِ چھِ اَکھ عظیٖم نعمت، مگر أمِس ہا چھے ژےٚ پَرؤرِش کَرنٕچ ضٔروٗرت. أمِس نیٚچِس تہِ کورِ تہِ ہیٚچھناوُن قۄران، یہِ ہیٚچھناوُن سۄنت. علامہ کَران بیان دَپان، اِک زِندٕ حقیٖقت میرے سیٖنے مےٚ ہے مَستوٗر، دَپان یہِ چھِ اَکھ زِندٕ حقیٖقت یۄس میٛٲنِس سیٖنَس اَنٛدَر دٔبِتھ چھِ. یہِ حقیٖقت کیٛاہ چھُ؟ کیٛاہ سَمجے گا وہ جِس کی رَگو مےٚ ہے لہوٗ سرد،
سو انسان کتہ سمجھی کتھ یہ کور کس عظیم شے یمس رگن ہند خون آ سرد گومت یمس دنیا آ صرف پونسہ باسان یس میٹیریلسٹ آس مادی حیوان آس یم سن زندگی صرف دنیا پتہ آس خرچ سپدان تمس کت تگہ بوزن نئی پردہ نئی تعلیم نئی ہو کہ پرانی ثیس ذمہ داری یہ کور پرن ثیس ذمہ داری امس کور زینت بخشن امس کور معرفت بخشن امس عزت کرن امس تقریم کرن اور ثیس اہند نگہبان تو نگران بن نسوان یہ زن کھا نگہ باہ فقط مرد ثیس اہز نگرانی تو نگہبانی ہز یہ ذمہ داری دم حضرت اللہ جل شان انتہائی محبت انس کس بنیاد پہ امس سی عظیم تعلق تاون تاکہ اہندس اکس اکس چیز پہ روزی ٹھے نظر دپان جس قوم نے اس زندہ حقیقت نو کو نہ پایا یمس نے فکرے طور یہ زندہ حقیقت کیا یمس نے فکرے طور یہ کور کس عظیم چیز یم یہ فقط جنسی کھلون سمجھ یم امس فقط اخ دنیاوی تماش کور تصور اس قوم کا خورشید بہت جلد ہوا زرد یت قومس تات قومس جلد این گوٹ وچھن تہند خورشید تہند آفتاب گس جلد چھت تہند وقار روز نہ دنیا اندر بحال کی یم نے پنہ کور تربیت تو حفاظت کر تی دپان حضرت شیخ رحمہ اللہ دپان یت وا وحالے چون کس زالے تل کن زالس علم تو پارکت ترویت سو کت پالے سوری دین الف لام سوری علم الف لام یعنی سوری علم اسی قرآن مجید سوری علم اسی سنت رسول صلی اللہ علیہ وسلم امہ قرآن سنت ست مزین ثے پن اولاد عرش مجید روب کر سانین حالن پہ رحم سانین احوالن پہ رحم ربا سین گناہ کر معاف سین تکلیف کر دور سانہ پریشانی کاس اس کر دنیا و آخرت اندر عزت عطا سانین کورین کر حفاظت سانین ماجن کر مغفرت یم زندہ تم کر صحت و عافیت عطا سانین مالین سانین آبا و اجدادن کر مغفرت عرش مجید کہ ربا بیمارن کر شفا یہ خاتون زونی بیگم گزریم ربا مغفور مرحوم کرن قبر کرس پر نور سانین اسلافن تہ کر قبر پر نور سانین حالن پہ کر رحم فلسطین کن مسلمانن پہ کر رحم غزہ کن معصومن پہ کر رحم وصلی اللہ علی نبی الکریم وعلی آلہ وصحبہ اجمعین کی اہم ترین گزارشات یہ زن مقیمی اوقاف